اولادن ہُنٛد چھنہٕ پتہٕے۔ یلہٕ ترٲوٕتھ پنٕنۍ کوٗر، یلہٕ ترٲوٕتھ پنُن نیٚچو، 1000 مۄنگنس، 2000 دِتِس۔ پتہٕے چھنہٕ سُہ ما چھُ انجیکشن کران، پتہٕے چھنہٕ سُہ ما چھُ دوا ٹیبلٹ کھٮ۪وان، پتہٕے چھنہٕ سُہ ما چھُ فری فایر گیم گِنٛدان۔ کتھ پٮ۪ٹھ؟ موبایلس پٮ۪ٹھ۔ اور پتہٕ چھُ سُہ کرٛٮ۪کہٕ دِوان، راتھ کیُتھ چھُ بچہٕ دِوان کرٛٮ۪کہٕ، مورنس، مورنس، مورنس۔ اتہِ ییٚلہِ موج گژھان ہُشیار، تہٕ کٔمۍ مورُکھ؟ Free fire. اللہ۔ آز چھِ بیٛاکھ مصیبت، آن لائن کلاسز، کچھ حاصل نہیں ہو رہا ہے۔ مصیبت زدہ ہے یہ قوم۔ آن لائن، ییٚمِس بچی نہٕ أسۍ موبایلٕے دِمہو، مجبوٗر گوٚو مول موبایل دِنہٕ خٲطرٕ۔ کم از کم رٔٹہُن پانس برونٛہہ کنہِ، موج بیہنس پانس برونٛہہ کنہِ، 2 گھنٹن چھِ کلاس، 2 گھنٹہٕ پتہٕ نیٖہُس موبایل واپس۔ صُبحن چھُ وۄہَس دِوان 10 بجہِ، پتہٕ چھُ راتس تہِ تٔمِس سۭتۍ آسان، پتہٕے چھَنہٕ سۄ کوٚت چھُ واتان، پتہٕے چھَنہٕ سُہ کوٚت چھُ واتان۔ کم از کم کٔرِو انصاف پننِس نفسس سۭتۍ، پننٮ۪ن اولادن سۭتۍ۔ ولا تلقوا بأيديكم إلى التهلكة۔ پننیو اتھو مہٕ ترٲیِو پنٕنۍ پان ہلاکتس اندر۔ بیلنسڈ دیٖن کٔرِو حٲصِل۔